السلام علیکم دوستو، اُمید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَران أکِس خطرناک واقعس مُتعلِق کَتھ، یَتھ منٛز أکۍ 22 وُہٕرۍ ارشد احمدن پنٕنۍ موج چھِ ژھٕنمٕژ قتل کٔرِتھ، بیٚیہِ چھِن أمۍ سٕے سۭتۍ پننہِ لۄکچہِ ژور بیٚنہِ تہِ ژھٕنمٕژ قتل کٔرِتھ۔ اَمہِ واقعٕچ چھِ اکھ ویٖڈیو کلپ تہِ واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ، مگر تَمہِ پٮ۪ٹھ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ میون چینل چھُ کوٚرمُت سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس۔ ویٖڈیو تہِ کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن مزید کَتھ۔ ہوگا۔ ایک بیٹے نے اپنی ماں کا قتل کر دیا، ایک بھائی نے اپنی چار بہنوں کا قتل کر دیا۔ آپ کو بتا دوں، یہ دل دہلا دینے والا معاملہ سامنے آیا ہے ایک فیملی کا، جہاں پر ایک 24 سال کے ارشد نے اپنی 9 سال کی بہن عالیہ کا قتل کر دیا، 19 سال کی بہن الشیا کا قتل کر دیا، 16 سال کی بہن اقصیٰ کا قتل کر دیا، ماں کا قتل کر دیا۔ اور پولیس کا کہنا ہے کہ لکھنؤ کے شرنجیت ہوٹل میں یہ ٹھہرے ہوئے تھے اور 30 رات کو یہ وہاں پر پہنچے تھے اور ارشد ایک لڑکا، 24 سال کا لڑکا۔ دوستو، تۄہہِ آسہِ ویٖڈیو کلپ پوٗرٕ وٕچھمُت۔ دوستو، تُہۍ وٕچھِو مُسلمان کوٚتَن چھُ وٕنکیٚس ووتمُت۔ مُسلمانَس آیو وَننہٕ کہِ ژےٚ چھے ماجہِ خدمت کَرٕنۍ، مگر أزیُک مُسلمان چھُ ماجے نِوان قتل کٔرِتھ۔ دوستو، یہِ واقعہٕ اوس آمُت لکھنؤوَس منٛز پیش۔ تُہٕنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹَن منٛز ضروٗر۔ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو یوٚتام۔ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔوِس أکِس ویٖڈیوَس منٛز، توٚتام تۄہہِ سارنٕے خۄدا حافظ۔